یُس آز اَسہِ ٹایم اوس تھوٚومُت ذٲکرَن، یہِ چھُ برابر 30 مِنٹ، 31 مِنٹ چھِنہٕ کٲنٛسے۔ مےٚ میلو تَوَے ٲدۍ مداح خان، پانے ہیٚکہِ نہٕ کٕہٕنۍ مداح خان ؤتھِتھ۔ بوٚڑ چیٖز چھُ آسان، تِم گٔے آدابِ مجلس، یَتھ وَنان چھِ انگریزی پٲٹھۍ ڈِسپلن۔ یہِ چھُ بَڑٕ ضروٗری۔ کیٛازِ یہِ چھُ مجلس آسان، مجلسِ حضرت سیدِ شہداء۔ مداح خان آسہِ نہٕ، سُہ آسہِ مےٚ وَنان، بہٕ آسہٕ تٔمِس پننہِ منٛز دِوان زٔمیٖنَس 4 مُٹھ 5۔ پننہِ منٛز، پننہِ منٛز۔ باقٕے یورٕ کَتہِ لوٚگُس ذٲکِر صٲب تھوٚد مرثی پرنہٕ خٲطرٕ، أمِس چھِ پَے مےٚ چھِ 30 مِنٹ مرثی پرٕنۍ۔ ہورٕ ووت بیٛاکھ پانے مداح وَنہِ، یورٕ ووت بیٛاکھ، بہٕ دِمہٕ نہٕ یہِ کرنہٕ کینٛہہ۔ یُس تہِ مداح خان آسہِ، سُہ آسہِ مےٚ وَنان، بہٕ گوس تِہُنٛد نوکر۔ آز دِمو أکِس مداح خانس ٹایم، پگاہ دِمس بیٚیہِ ٹایم۔ مگر پننہِ ٹایمہٕ منٛز دِمو۔ یہِ چھُ مطلب، بجے 10 مِنٹہِ پٮ۪ٹھ بجے 12۔ مےٚ چھِ وۄنۍ 20 مِنٹ۔ بہٕ پَرٕ 15نٕے، مگر أمِس مداح خانس دِمہٕ بہٕ پَنٕنۍ، یہِ چھُ مےٚ تام۔ یعنی کہِ پَنُن ٹایم ہٮ۪کہٕ بہٕ بٲگرٲوِتھ۔ بیٚیہِ چھُنہٕ ٹایم دِنہٕ بہٕ بیٚیِس ذٲکرَس چَنہٕ کینٛہہ۔ خدا کٔرنو دیٖن دُنیا آباد۔ مےٚ چھِ وۄنۍ 20 مِنٹ۔ بہٕ پَرٕ وۄنۍ کیٛاہ تٔمِس۔ دَپان ذٲکِر، اگر آز وفات چھُ باب الحوائج امام موسیٰ کاظم علیہ السلام۔ مگر ذٲکِر وَنان، دَپان یِم سٲری مُصیٖبت آے، یِم کربلاہَس منٛز آے پَتہٕ وعدَس۔ ذٲکِر وَنان، دَپان أکِس أکِس آو بشار جناب علی مرتضیٰ۔ آمٕتۍ چھِو حظ، تۄہہِ تہِ ووٚنہو گرِ، مےٚ تہِ کوٚر واریاہو فون، بٮ۪مار دارو کوٚر وقتُک شفا۔ تُہُنٛد بٮ۪مارن سان۔ پرٛٮ۪تھ کٲنٛسہِ ووٚنُکھ، ہے، تَتہِ کٔرۍزِ دعایہِ خٲر۔ کیٛازِ؟ یہِ چھُ باب الحوائج۔ دوٚپُکھ، خدایہِ قسم چھُ أمۍ سٕے باب الحوائج۔ یہِ چھُ باب الحوائج جناب عباس۔ بیٚیہِ جناب زینب۔ دوٚپُکھ، خداے، یہِ دے پاسہٕ حٲضرِ حاجات کر روا۔ مُشکِل کر آسان۔ تۄہہِ پنٕنۍ پنٕنۍ حاجات سٲری برونٛہہ کُن۔ مگر یِم ترٛاوو جناب علی مرتضیٰ۔ کِتھ پٲٹھۍ وَنان ذٲکِر؟ دَپان أکِس أکِس آو بکار جناب علی مرتضیٰ۔ کَمہِ ساتہٕ؟ ییٚلہِ تِمن سخت مُہِمات۔ زٔمیٖنَس ہیوٚتہَس قصاص۔ یہِ کَتھ چھِ بدلہٕ؟ اِمام حُسین۔ اَتھ کربلہٕ کِس منٛز۔ جنگِ اُحدُک ہیوٚتُکھ بدلہٕ وۄنۍ۔ بدرُک۔ بد رویو، گوٚو بد بُتھیو۔ بد دیٖنَس، اَتھ دیٖن کِس نوٗر۔ کَمہِ ساتہٕ؟ ییٚلہِ کوٚرُکھ آگہٕ سون امام۔ شہیٖد حضرت امام۔ تیٚلہِ بوٗز جناب علی مرتضیٰ۔ أکِس أکِس ووت چندٕ۔ تیٚلہِ ووت چندس پٮ۪ٹھ امام حسین۔ کم فریاد اوس دِوان جناب علی مرتضیٰ۔ نو وَنان کیٛاہ اوس کران؟ آ موے موے۔ کیٛاہ فریاد یِوان جناب علی مرتضیٰ علیہ السلام والسلام۔ چندس پٮ۪ٹھ امام حسینس دوٚپ پتہٕ، کیٛاہ ژےٚ میٖجی نا مادری ترٛیش؟ ژٕ مورا تہٕ ترٛیش ہُنٛد کیٛاہ فریاد یِوان؟ ہو بیٛاکھ۔ سٲنی ٹاٹھ۔ أمۍ وُچھ، أمِس گوٚو سیٖن ڈوٚلمُت۔ دوٚپُن، مےٚ چھُ بابہٕ مورمُت۔ حضرت سکیٖنَن، أمۍ ووٚن پنٕنۍ پۄپھتٕر جناب زینبس۔ پۄپھتٕر، اکھ یٲری، مےٚ دِہاکھ پننِس بابس۔ مگر کیٛاہ کوٚر حضرت سکیٖنَن؟ یہِ کھوٚت مَس کٮ۪تھ ژوٚٹ کٔمۍ؟ جناب زینب۔ اَدٕ کٔرنَس اَتھَس تھپھ۔ ییٚلہِ تھپھ کٔرنَس اَتھَس، درٛاے أمِس کھوٚت نٮ۪بر۔ ییٚلہِ نٮ۪بر درٛاے، پوٚتُس آو عمر ابن سعد۔ أمِس عمر ابن سعدَس وَنان جناب زینب، سعد، خدا یار ہٮ۪تھ۔ اَسہِ واتہِ تہٕ کیٛاہ کُنہِ جایہِ ناو ژےٚ کِہیٖنۍ۔ مگر عمر ابن سعد چھُنہٕ وقت ترٛاوان۔ أمِس وَنان جناب زینب۔ کورِ مۄنٛڈ وَنان مےٚ سۭتۍ۔ دوٚپنَس، آیہِ تَنَے سعدو یہِ ماز۔ موج لٔجیو مےٚ۔